اسلام علیکم ناظرین تۄہہِ چھو پانس تہِ پتہ یُس زن ڈسٹرک گاندربل چھُ اتھ پٮ۪ٹھ ٲسۍ زیادٕ تر لُکھ سیٚنہِ پٮ۪ٹھٕے پنُن روزگار کماوان تہٕ ایل ٲسۍ پالان یَنہٕ پٮ۪ٹھ اتھ ٹینڈر درٛایہِ یہِ گۄڈٕ گورمینٹس حوالہٕ تنہٕ پٮ۪ٹھ یُس زن اکھ موٚزوٗر چھُ سُہ چھُنہٕ ہیٚکان موٚزوٗر دۄہ تہِ کٔرِتھ کِہیٖنۍ یُتھُے سُہ موٚزوٗر دۄہ کرنہِ چھُ نیران پٮ۪ٹھٕے چھُ پُلیٖس آسان آمُت بیٚیہِ چھُ آسان رویلٹی وٲلۍ آمُت اس لیے کٔرِتھ چھِ أسۍ تۄہہِ گُزٲرِش کران یُس سون یُس ویٖڈیو چھُ آزُک اَسہِ ٲسۍ واریاہ کمنٹس یِوان تُہۍ بَنٲیِو سا سنبل سٕنٛدۍ پٮ۪ٹھ کانٛہہ ڈرٛاما آز بَنو اَسہِ یہِ ڈرٛاما چھُ تۄہہِ فُل وٕچھُن اینڈس تامَتھ بیٚیہِ کٔرِو یہِ زیادٕ کھۄتہٕ زیادٕ شِیر بیٚیہِ کٔرزیو سون ویٖڈیو لایک کٔرزیو بیٚیہِ کٔرزیو کوٚمنٹ ٹریکٹر وول کوٚت گوٚو أمۍ کیاہ کوٚر ژیر مےٚ چھُ باسان بہٕ گژھٕ أمِس ٲلوَس ولا گفر کاکا ییٖتِس کالس ہا یور واتہِ تیٖتِس کالس ہا کرو أسۍ تھکھ أسۍ اتھ تھٔکۍ کٲم ہو مگر گفر کاکا ژٕ کر توتہِ شُکُر تٔمِس خۄدایَس کُن اَسہِ ہا چھِ یہِ سِنہٕ بل ییٚتہِ اہن حظ شُکُر تٔمِس خۄدایَس کُن اَسہِ غریٖبَن چھُ روزگار یو اگر نہٕ اَسہِ یہِ سِنہٕ بل تہِ آسہِ اَسہِ کیاہ بَنہِ اَسہِ غریٖبَن اَنہِ تیٚلہِ کٕہٕنۍ نہ پُشے غریٖبَن اگر اَسہِ لَتہٕ مۄنٛڈ ہو گفر کاکا یَتھ پٮ۪ٹھ ہا چھِ کُم کُم گام بَچان ہو فاتے پوٗر چھُے ٲرس چھُے گنٛگر ہوم مَلپوٗر ہورٕ چھُے گُٹِل باغ ہورٕ چھُے واتل باغ ہورٕ چھُے وٕہِن پوٗر ہور سُہ خۄدایَس تَتھ چھِ نٔنۍ یٲری یِم اَسہِ سِنہٕ بل چھِ تھوٚمُت ییٚتہِ پانہٕ چھُکھ نہ ژٕ وٕچھان کۭتیاہ چھِ کران ییٚتہِ کٲم لَچھَن منٛز چھِ کٲم کران ییٚتہِ کیاہ چھُ وٕنکیٚس کیاہ اَسہِ چھُ یِہوے روزگار وٕچھ اَسہِ غریٖب کیاہ روزگارٕے اَسہِ رَٹیو رَٹیو حجہ رَٹیو گٔے ژےٚ بولڈرٕچ خرچہِ شُکُر ہا خۄدایَس کُن یار لوڈا کرناو پانے ؤتھِ نیٖرِو تُہۍ اہن حظ کیاہ ٲسۍ تہِ نیرو نہ وۄنۍ آ نیٖرِو نیٖرِو ہتھ کاکا رَٹ ژٕ یِم 2 ہتھ رۄپیہِ تھاو ژٕ چَندَس 5 روزے ژےٚ مے اہن حظ گبر کاکا ٹھیٖک حظ چھُ وۄنۍ رَٹہٕ بہٕ پگاہ تیٚلہِ سا کٔرِو تُہۍ گری مسلہٕ مگر گبر کاکا شُکُر ہا بہٕ یَس أمِس رۄبُل کٔرِمَس کَرُن شُکُر ہا شُکُر تٔمِس خۄدایَس توتہِ چھِ اَسہِ عیال تہِ چھِ اَسہِ پَکان ییٚمِس سۭتۍ اگر نہٕ اَسہِ سِنہٕ بل مہٕ ٲسی اَسہِ ہا گژھِ لَتہٕ موٚنٛڈ سیوٚد لَتہٕ موٚنٛڈ حظ سیوٚد بَس وۄنۍ أسۍ ہا نیرو وۄنۍ ہے اَنتا جے اَگر تھوٚکُس بہٕ سُے تھکاوَٹ ہے آیہِ واریاہ ہے اَنتا جے صحیح آیہِ آز تھکاوَٹ اَسہِ ٲس یہِ بوڈَر گٲڑۍ تہِ ٲس پھسیمٕژ وۄنۍ ہے کٔر تٔمِس کٲم وٕنۍ مۄکلو وٕنۍ درٛاو سُہ گَرٕ بِچارٕ تٔمِس تہِ ہے گوٚو واریاہ عذاب بِچارَس ژٕ کَر ہے کٲم ژٕ دَپے میٛانہِ خٲطرٕ چاے کَپ اَکھ بیٚیہِ کَر ہے کٲم یِم رۄپیَس 2 ہَتھ ٲسۍ زینے منٛز یِم تھاونے ییٚتی چَندَس ہے اوسُم دُکاندارَس ہے دَرو رۄپیہِ 1 ہَتھ سُہ اوسُم کَران وٕگرٲے تھایژٕ یِم أتی بیٚیہِ کَر کٲم بیٚیہِ تَر مےٚ خٲطرٕ چاے کَپ اَکھ ژٕ أنٛدرٕ آ نِیَر ہوے میٛانہِ خۄداے شُکُر چھے کَران ژےٚ کُن توتہِ چھِ اَسہِ یہِ سِنہٕ بل ییٚتہِ کامہِ دۄہ دۄہ چھِ کَران اَکھ چھِ گَرٕ تہِ پَکان بیٚیہِ چھِ یِم شُرۍ وٲرۍ تہِ پَکان تہٕ زان تہِ چھِ پَکان اگر نہٕ اَسہِ سِنہٕ بل تہِ آسہِ کیٛاہ بَنہِ اَسہِ موٚزوٗرَن اسلام علیکُم ناظرین بہٕ چھُس شایب خان آز چھِ خبرٕ ہیٚتھ حٲضِر گۄڈنیٚتھٕے دِمو أسۍ خاص خاص خبرن کُن اکھ نظر یِتھ کٔنۍ تُہۍ زانان چھُو ڈِسٹرک گاندربلس منٛز نالے سِنٛد اتھ ہسا کٔڑُن گورمینٹن ٹینڈر اکھ یا آوُن ٹھیکدرن دِنہٕ یُس تہِ اتھ منٛز وۄنۍ کٲم کرِ نالے سِنٛدس منٛز سُہ کرِ پَنٕنہِ ذِمہٕ پٮ۪ٹھ کٲم یُس رَٹنہٕ آو اَتہِ تٔمِس پٮ۪ٹھ یی قانوٗنی کاروٲیی کرنہٕ یُس وۄنۍ کٲم کرِ سُہ کرِ پَنٕنہِ ذِمہٕ پٮ۪ٹھ تتھ چھُنہٕ گورمینٹ ذِمہٕ وار وۄنۍ کِہینۍ بیٚیہِ یُس تہِ گٲڑۍ اتھ بیٚیہِ ٹریکٹر یی اتھ منٛز لَبنہٕ تٔمِس خٲطرٕ یہِ قانوٗنی کاروٲیی کرنہٕ یہِ روٗد نہٕ لیٖگل یہِ روٗد اِلیٖگل وۄنۍ تِمن گاڑِ والٮ۪ن پٮ۪ٹھ یِنہٕ 50,000 جُرمان کرنہٕ یُس موٚزوٗری لَبنہٕ تٔمِس چھِ 10,000 رۄپیہِ اتھ پٮ۪ٹھ دِیِو وۄنۍ اِجازت پَنٕنہِ شایب خانس بیٚیہِ ٲسِو وٕچھان خان راوڈٲرٕس چینل دوٚپمے تاجے موٚزوٗر طبقہٕ گوٚو ختم موٚزوٗر طبقہٕ مۄکلیو یِم وٕنۍ غریٖب ٲسۍ تۄہہِ تِمن ٲسۍ وٕنۍ برانٛٹھ ییٚتہِ زِنٛدٕ روزنٕچ کِہینۍ گنٛگر ہوم ٲرٕژ مَلپوٗر واتل باغ گُڈلہِ باغ فاتے پوٗر ہے کۭتیاہ طبقہٕ ٲسۍ اتھ پٮ۪ٹھ بَچان ہے تاونے پیٚو تاجے وۄنۍ حظ چھُ گورمینٹن کوٚرمُت یہِ بَڑٮ۪ن مۄہنوٮ۪ن وۄنۍ دِنہٕ اَسہِ اَتہِ کٲمٕے کرنہٕ وۄنۍ نَنہِ وۄنۍ پگاہ وۄنۍ کیاہ فٲصلہ گژھِ اَتھ مٔزوٗرن پَتہٕ پَتہٕ
مگر بو از یہ الیگل کال اگر دیوار اس میں ایدم کروی زنگ میں ہز کے معافی منیا دوبارہ نہیں ہوتا دوبارہ نہیں ہوتا یہ میں چوٹ پڑا کرے شک چکل دو اے تاجے راہ اس میں خبر بوزن دبانے یہ سن بول جس بو ٹھیک در اور اشن میں موزن دیوا کام کرنا کہیں اے اجے ائی رائلٹی ہوئی تو بھائی دوری پتہ ہے دگن جا پولیس تمس غلام کرس بیچارہ اس میں پھڑو گاڑی شیشے ہاں بڑا نقصان کرو کہ چھگلا دے گئے نفر اجے کہ سو چھک بھائی اس لما لما پتہ جا بھائی بدر سینی موج بہ لو کوشش تے لوگ نہ پنے اے ونی لو کوشش تے مگر تے نہ لوگ نہ کیا مگر بھائی چلوس اصلا کو پے تو میں سا ہوں نہ چوں بھائی کرے یا زرا ملے وچ نہ پھرا کیا زار مگر کیا کر یتھے پوت پہ میں دوری پلس وال پتہ ہے اجے ہم کی نہیں نشی نیوان زیان نہ اس بلا سا ہوں گے چھ کھڑے رسن لو انسان کرا مزے دہ اتے اس انسان ایال پالن آج شم سا بات ہے اجے شن دیوان منچا سا انسان یور سن بال نیر نہیں بھائی شاہ سن پلس وال آو موزوی داشتی دیوان اسکار دو میدیو داشت اسکار سماتو سمیدیا کارو دومی هم من چونو سمسا آنیدی دومی دیگر آنیدی کمسا دیمی شمیدی پوسا میدیو دومی تاجی بگیت سمس واده اگن گوم شیره هم پیس بگن گوم دوگان دار گسان بسو شنبال قیمی موزوی دخو سوس کرن از دوار شنان از دیوان گست نای اونچیز بس خونجان اگر بگ قیمی گوز بزن یونس پلیسان ریتیز خونجان چوستا کیا بانیو بادا آنا مونده ایسا خونده دارید بیر بیش میرو که این دکارو آنه تاجه چوه گذا کشم اینده دلگره بکوبان چوه کارا بپت پالو بطوی ایتا کارا شید حقنا آت کارتون گره ای بگیا کارا حقنا پر بوده ایسا دار بودا من ایسا کسان سیانا بال کائمه آت سایش کرمز کلوم سایش نیمو جمو تحق دارو یاکسا مولا ये दोपहर छह आज के फर क्या कर रहे थे ये दोपहर क्या बात नहीं मर रहा था ओ सेन बाल उस गासन का लंदन उस मुझे इधर आना उस पहुंच ये बच्चे सेन बाल को मान तन पे दे बेरोज गए क्या कर कहीं तन बक पहुंच मैं इस पर وقت ہے تامت برداشت اس کال سے اس خنبل اس پھوس لگا سی کی کرتا برداشت وہ سے کنا کام دو دو کیا ہوا نہیں چیک نہیں وشان شام چھ پیوان گسن سی ایم ساتھ اس سے نام پلیس پاتے ان کیا کر کرو تو کرو کیا اس گلی کیا کر ایسا اس کو روز گار ہاں کیا ہوا نہیں سے گور وشان گورنمنٹ اس سو ہار تی ہوا من اس میں ون سال ہے ان کا تے بس نکس ایڈمیشن لگے آج سب بول بچور مہی تھے کی والا کار ہوسے پوسے بنن وار تے کار ہوسے سن والا کے زیاد گس ہن کرتا جلدی پانی منے شش شین کرتا ہوں تان بہ ہوسے سنا باران یہ سوسے سنا باران ہم سن والا ہوس یال تے کام دہ ہوس کرن باران اس پی اس آج اچ سن والا یہ یہ پر بند گو تان بہ شین کا بیک ایریا گئی تے پر مت لوک مت چھم نکی ہن کس تے نہ چھم نکی ہن منے کار تے کار کیا تا نہ سے لے گئی کیا کر زمان تے شیا پر صحیح بیمار یچو چھیا بہ پیز وارن سچ چھپارنا اپن بو سن بال بال کون چن کی ہے نے ہک تے ہک بو کیا کر چھ میں اکی واہ چھا کی وی نے سوری کرے کرے سوری میں واس تے وارے ہک بو کی کے کرے سو نیر جا کر کر سا اوے پر بول میں یہ بہو سا پڑھ میں نہ سا کیا دے لا چھ اسمه علاج باید از دوباره بپیز
واے خۄداے سکوٗل منٛز تہِ ژھٕنہَس بہٕ کٔڑِتھ، مول تہِ چھُنہٕ ہیٚکان سکوٗلُک فیٖس بٔرِتھ کِہیٖنۍ، اَنہِ کَپٲرۍ بِچور، سیٚنہٕ وَل تہِ کوٚرُکھ بنٛد، موج تہِ گُزرے، ماجہِ گٔے زٕ دۄہ گُزریمتِس، کَرو کیٛاہ، مٲلِس تہِ چھِ پریشٲنی، مےٚ تہِ چھِ پریشٲنی، کَرو کیٛاہ، مےٚ چھِ پریشٲنی، گَرِ چھِ پریشٲنی، ژےٚ کُس پریشٲنی چھے؟ ہے ژٕ نہ سَمجھکھ نہٕ میٲنۍ پریشٲنی، اَسہِ کُم پریشٲنی، ہے ژٕ نِمو کَتھ جایہِ پریشٲنی وریشٲنی سٔنۍ ژےٚ ٹوٹھ چھُکھ وَنان چون قسم مےٚ ژَلیا پریشٲنی، ہے آن ہیٚتھ ژٕ پریشٲنی ژےٚ تیٚلہِ نِمو ٹوٹھ تٔمِس تہِ آسہِ پریشٲنی، لالٕے ژٕ فِلحال ژٕ آسہِ پریشٲنی، وٕچھ سا أکِس جایہِ موٗلَن فِلحال کیٛاہ چھُ کَرُن، ژٕ گژھ سُہ کیٚنٛہہ ہُتھ ہَن بہٕ مان ژٕ لاوَے یہِ ہن بَس لاگ ژٕ وۄنۍ موٗل، ژٕ چھُ یَتھ منٛز ترٛٲے موٗلَک ہا کَرُن کیٛاہ ژٕ بہٕ بہٕ ہیٚچھناوَس رَٹھ ژٕ چھُنہٕ گاسہٕ ییٚمہِ ییٚمہِ لاگ ژٕ موٗل کَنٹِنیوٗ بہٕ یہِ کیٛاہ کٲم آسہِ یہِ لطافت پَتھ ژٕ أسۍ ٲسۍ زَن گاسہٕ موٗر آے ہے ژٕ موٗر چھےٚ کَنٮ۪ن چَلناوٕنۍ کَر چَلٕنۍ پَتہٕ کَر ییٚکیٛاہ ییٚمہِ آیہِ مےٚ ژَلیا پٔزی ٹٮ۪نشَن، ہے ٹٮ۪نشَن کیٛاہ تھاوی آل کانٛہہ پَنٕنہِ پیش مےٚ یہِ دَپ مےٚ پین چھِ خوفناک جاے، ہے ژےٚ گوٚو مےٚ مَزٕ ہاوے ژےٚ بہٕ مَزٕ کیٛاہ ہاوے ژےٚ ٹٮ۪نشَن وَنہِ ژوٚل نہٕ ژٕ فِلحال ییٚتٮ۪ن بہٕ ہاوے ژےٚ کَرُن کیٛاہ وٕچھو تۄہہِ سون نوٚو ویٖڈیو، أسۍ چھِ اُمید کران تۄہہِ آسہِ یہِ ویٖڈیو صحیح پسنٛد آمُت، باقٕے چھو تۄہہِ پَے یہِ ویٖڈیو کَتھ پٮ۪ٹھ اوس اَسہِ بَنومُت، ڈِسٹرک گاندربلٕکۍ یِم تہِ زَن مٔزوٗر ٲسۍ تِم نالے سٮ۪نٛد پٮ۪ٹھ ٲسۍ تِم پَنُن روزگار کَماوان تہٕ پَنُن عیال ٲسۍ پالان، یَنہٕ پٮ۪ٹھ اَتھ ٹٮ۪نڈَر درٛایہِ یہِ گوٚو گورمٮ۪نٛٹَس حوالہٕ، تَنہٕ پٮ۪ٹھ چھِ واریاہ پرٛابلِم گژھان اَتھ منٛز، یِم زَن واریاہ یوٗتھ چھِ تِم لٲگِن
نشس کن گژھن یم زن بچار گزار گس تمن چھ روزگار واتان برابر کہین گرس مچھ فتنہ گژھان فساد چھ وتھان ام سے تم ویت واریا اثرات اتھ پٹھ اس نے کرت چھس تہ گزارش کران ویڈیو کری تہ یوتا شیئر یہ گژھ ایڈمنسٹریشنس تام واتن تاکہ سائن یم سوال پوسٹ تھا گس یما کریو تہ سائن خط شیئر کین یہ کریو تہ تمس غریب سن موجب شیئر یس شان دوز وس کمان تہ شان وسس کھوان تم سے موجود کر دیتے ہیں شیئر باقی اگر تے سون ویڈیو پسند آئے سو لائک کریو کمنٹ کریو شیئر کریو تو بہتر کریو سبسکرائب جان کھا جان کریو لائک